18۔ آز پرو أسۍ، یہ حروف تہجی ہر حال میں پورے لکھے جاتے ہیں۔ تِم تہِ حروف تہجی یِم پرٛٮ۪تھ صوٗرتس منٛز چھِ یِوان برابر پوٗرٕ لیکھنہٕ۔ مثال کے طور پر، یہِ چھُ یہِ ڈبہٕ، اتھ منٛز چھُ لیکھِتھ الف۔ الف چھِ ہٮ۪کو لیکھِتھ ہمیشہِ الفٕے یوت، مطلب یہِ چھُ پوٗرٕ لیکھُن۔ یِتھے پٲٹھۍ ہٮ۪کو دال، دال تہِ چھُ پوٗرٕ لیکھُن ہمیشہِ، ڈال تہِ چھُ لیکھُن ہمیشہِ پوٗرٕ، تہٕ زال تہِ چھُ لیکھُن ہمیشہِ پوٗرٕ، رے تہِ چھُ لیکھُن ہمیشہِ پوٗرٕ، ڑے تہِ چھُ لیکھُن ہمیشہِ پوٗرٕ، زے تہِ چھُ لیکھُن پوٗرٕ، ژے تہِ لیکھُن چھُ پوٗرٕ، طۄے تہِ چھُ لیکھُن پوٗرٕ، زۄے تہِ تہٕ واو تہِ تہٕ یے تہِ۔ گوٚو، یِم چھِ تِم حروٗف یِم أسۍ ہمیشہِ ہر حالس منٛز پوٗرٕ چھِ لیکھٕنۍ پٮ۪وان۔ یِم ہٮ۪کو نہٕ أسۍ آدی شکل منٛز لیکھِتھ کینٛہہ۔ کُس کُس؟ یاد کٔرِو، الف، دال، ڈال، زال، رے، ڑے، زے، ژے، طۄے، زۄے، واو، ہے۔ ٹھیٖک چھا گوٚبُر؟ تہٕ یِم، اَتھ گژھِ پیج اکھ لیکھُن کاپی پٮ۪ٹھ، تہٕ بیٚیہِ گژھِ کٲم کَرٕنۍ، تَلہٕ کَنۍ گژھِ ویٖڈیو اگر پَسنٛد یی، تَلہٕ کَنۍ گژھِ یہِ لایِک کَرٕنۍ۔ کانٛہہ تہِ چیٖز اگر وَنُن آسہِ، کومٮ۪نٛٹ سیٚکشَنَس منٛز گژھِ نیچے اَسہِ وَنُن۔ تہٕ چَنَل سَبسکرایب کَرنہٕ خٲطرٕ گژھِ بیل آیکَن پرٛٮ۪س کَرُن، تاکہِ پرٛٮ۪تھ کانٛہہ ویٖڈیو ییٚمہِ کِتابہِ ہُنٛد واتہِ تۄہہِ نِش۔ Thank you.